بسم اللہ الرحمن الرحیم۔ پیارے بچو، ہمارا مضمون اردو، جماعت چھٹی، یعنی سِکِستھ کلاس کا اردو ہے۔ جو موضوع ہمارا ہے، ہاتھی کا وزن، یعنی سون مضموٗن یُس چھُ، یہِ چھُ اردو، چھُنہ اردو کِتاب شیٚیِمہِ جمٲژ ہُنٛد۔ تہٕ موضوٗع چھُ آز اَسہِ ہاتھی کا وزن، یعنی ہاتھی کا وزن چھُ اَسہِ سبق آز پَرُن۔ تہٕ تُہۍ تھٲیِو غور، بہٕ پَرناو تہٕ تُہۍ تھٲیِو غور تہٕ کٔرِو یاد۔ ایک دفعہ کا ذکر ہے کہ ایک بادشاہ سخت بیمار ہوا۔ دَپان، اَکہِ دۄہ چھِ سۄ ذِکِر، اَکہِ دۄہ چھِ اَکھ دٔلیٖل، اَکھ بادشاہ گوٚو سخت بٮ۪مار، یہاں تک کہ جینے کی آس باقی نہیں رہی۔ دَپان، یوٚتامَتھ ہسا کہِ بچنُک روٗد نہٕ تَس برٛانٛتھ، آس گٔے برٛانٛتھ، یعنی ژھٕنو سُہ بچنُک روٗد نہٕ چانٕس، یہِ روٗد نہٕ خیالہ کہِ یہِ کیٛاہ سا بچہِ، یوٗتاہ بٮ۪مار گوٚو۔ اس نے یہ منت مانی کہ اگر خدا نے اسے صحت عطا فرمائی۔ تِم مِنت گٔے نیاز تھاوُن۔ دَپان، تٔمۍ ہسا تھوٚو یہِ نیاز کہِ اگر ہسا بہٕ صحت یاب گوٚوُس، ٹھیٖک گوٚوُس، زِندٕ روٗدُس، تو وہ اس کے نام پر ہاتھی کے وزن کے برابر روپیہ تول کر بھوکے ننگے فقیروں میں بانٹ دیں گے۔ بادشاہ ییٚلہِ بٮ۪مار چھُ گژھان، یہِ چھُ تھاوان ہوٚس، دَپان چھُ، ۂسۍ سٕنٛدِ وزنہٕ ہسا دِمہٕ بہٕ رۄپیہِ، اگر بہٕ صحت یاب گوٚوُس، زِندٕ روٗدُس۔ یہِ کِمن رۄپیہِ کِمن دِمہٕ بہٕ؟ اَکھ کیٛاہ سا دِمہٕ بہٕ بھوکے، یِم بۄچھِتۍ آسَن، ننگے گٔے یِم ننہٕ وٲری آسَن، یِمن نہٕ کھۄرن بوٗٹھ آسَن، چپلہِ آسَن، فقیٖر گٔے مانگنے والے، یِم بیٚچھن وٲلۍ۔ یِم پونٛسہٕ ہسا بٲگراوٕ بہٕ تِمن غریٖبن منٛز، اگر ہسا بہٕ زِندٕ روٗدُس، ییٚمہِ بٮ۪مارِ ترٛوونَس یَلہٕ۔ خدا نے اس پر رحم فرمایا۔ دَپان، اللہ تعالیٰ ہن کوٚر تٔمِس رحم، کیٛازِ اللہ تعالیٰ چھُ رحم کرن وول۔ ییٚلہِ أسۍ اللہ تعالیٰ ہس منٛگو رحم، ضروٗر کرِ سُہ رحم، کیٛازِ کہِ أسۍ چھِ تٔمۍ سٕنٛدۍ بنٛدٕ۔ تٔمۍ خۄدا صٲبن چھِ أسۍ پٲدٕ کٔرمٕتۍ، اَسہِ چھِ اُمید تھاوٕنۍ کہِ پالن ہار تہِ سُے، سُے چھُ اَسہِ بخشن ہار تہِ، سُے رچھِ اَسہِ بٮ۪ماریو نِش تہِ۔ ہر ہمیشہِ پزِ أکِس مُسلمانس پننِس خۄدا صٲبس پٮ۪ٹھ بروسہٕ کرُن۔ اور وہ چند ہی دنوں میں اچھا ہو گیا۔ دَپان، سُہ ہسا گوٚو کینٛژن دۄہن منٛز صحت یاب، یعنی کینٛژن دۄہن منٛز بلیاو سُہ، گوٚو ٹھیٖک۔ لیکن اب وہ حیران تھا کہ ہاتھی کو کیوں کر تولے۔ وۄنۍ گوٚو یہِ حٲران، دوٚپُن، مےٚ ہسا تھایاو ہوٚس نیاز، بہٕ بلیاس، مگر وۄنۍ کٔتھۍ تولہٕ بہٕ یہِ ہوٚس، تاکہِ بہٕ دِمہٕ أمۍ سٕنٛدِ وزنٕچ رۄپیہِ نیاز۔ اس کا وزن معلوم کیے بغیر وہ منت پوری نہ کر سکتا تھا۔ دَپان، یہِ ہوٚس تولنہٕ بغٲر اوس نہٕ ہٮ۪کان یہِ نیاز پوٗرٕ کٔرِتھ۔ اَہن، کِتھ پٲٹھۍ کَرِ ہے؟ ییٖتِس کالَس نہٕ ہوٚس یہِ تولہِ، ۂسِس ترٛایہِ اَکہِ اَندٕ، بیٚکہِ اَندٕ ترٛایہِ پونٛسہٕ، رۄپیہِ۔ پَتہٕ بٲگراوِ ہے تِم یِمَن غریٖبَن بۄچھِ منٛز، تاکہِ تٔمۍ سُنٛد نیاز گژھِ ہے پوٗرٕ۔ دربار میں بہت سے عقل مند لوگ موجود تھے۔ چوٗنٛکہِ تۄہہِ چھو پَتہ، ییٚلہِ بادشاہ سلسلہٕ آسہِ، بادشاہت آسہِ، اَتھ منٛز چھِ دربٲرۍ تہِ آسان واریاہ، اَتھ منٛز چھِ مُلٲزِم تہِ آسان واریاہ۔ دَپان، اَتھ منٛز ہسا ٲسۍ واریاہ عقل مند لوٗکھ تہِ موجود۔ انہوں نے بہت سوچا، تِمو سوٗنٛچ واریاہ، لیکن کوئی بات بن نہ پڑی۔ دَپان، لیکن یہِ چھُنہٕ کٲنٛسہِ یِوان عقل، یہِ چھُنہٕ خیال کٲنٛسہِ یِوان کہِ ٲخٕر کار أسۍ ہے ہوٚس تولون تہٕ تولو کٔتھۍ، ۂسِس برابر رۄپیہِ کِتھ پٲٹھۍ کرو۔ اس لیے پورے ملک میں اشتہار دیا گیا۔ لہذا اشتہار وَنان چھِ یا ترٛاوان، ایڈوَرٹایز کران۔ دَپان، اس لیے ہسا آیہِ پوٗرٕ مُلکَس منٛز اشتہار ترٛاونہٕ، چِٹھۍ آیہِ لاگنہٕ پولَن، دُکانَن، بازرَس، ہاں، کُلٮ۪ن، کہِ تِمَن چِٹھٮ۪ن پٮ۪ٹھ کیٛاہ آو لیکھنہٕ کہِ جو شخص ہاتھی کے برابر روپیہ تول کر دکھائے گا، یُس ہسا نفر اَسہِ ۂسِس برابر رۄپیہِ تولِتھ دی، ہم اسے انعام سے مالا مال کر دیں گے۔ أسۍ ہسا کرون سُہ انعام سۭتۍ مالا مال۔ کُس کرون مالا مال؟ یُس شخص یَتھ سٲنِس مُلکَس منٛز ۂسِس برابر رۄپیہِ دی تُلِتھ، تٔمِس ہسا یی انعام دِنہٕ، سُہ یی مالا مال کرنہٕ۔ کیٛازِ کہِ ییٚمہِ ساتہٕ ہوٚس تولون، ۂسِس اَکہِ سایڈٕ ترٛاوو ہوٚس، بیٚکہِ سایڈٕ ترٛاوو پونٛسہٕ، تِم پونٛسہٕ چھِ پَتہٕ بٲگراوٕنۍ غریٖبَن منٛز، مِسکیٖنَن منٛز، تاکہِ أمِس بادشاہَس گژھِ یہِ پَنُن نیاز قبوٗل تہٕ برابر۔ تہٕ میانیو ٹاٹھیو بچو، یہِ چھُ اکھ سبق، سبق آموز کہانی۔ تۄہہِ پزِ اتھ پٮ۪ٹھ زبردست غور کرُن کہِ عقلہِ ہے کانٛہہ کٲم، کُس آسہِ سُہ عقل مند یُس ہسا ییٚمہِ انعامُک حقدار آسہِ۔ ییٖتِس کالس بہٕ تۄہہِ بیٛاکھ سبق ہاومو، تیٖتِس کالس لگٲوزیو تُہۍ تہِ پنُن دٮ۪ماغ۔ ہوٚس کٔتھۍ تولون، اَکہِ سایڈٕ ترٛاوٕنۍ چھِ رۄپے، اَکہِ سایڈٕ ترٛاوُن چھُ ہوٚس، تاکہِ یُس ۂسِس یِم رۄپیہِ بیٚکہِ سایڈٕ کھسن، تِم رۄپیہِ یِن نیاز کرنہٕ، بادشاہ سُنٛد یہِ نیاز گژھِ قبوٗل۔ انشاءاللہ پگاہ پرو أسۍ انعام کے لالچ میں بہت سارے لوگوں نے اپنی عقل پر زور دیا۔ دَپان انعام کِس لالچَس منٛز، انعامٕچ لالچ ٲس، اَتھ منٛز ہسا دیُت واریاہو لوٗکو زور۔ وۄنۍ پَر تہٕ کُس آسہِ، کَس سٕنٛز عقل آسہِ واریاہ ایڈوانس، کَس سٕنٛز عقل گژھِ برونٛٹھ، سُہ زینہِ انعام۔ تہٕ تُہۍ تہِ لڑٲیِو پَنٕنۍ عقل۔ انشاءاللہ پگاہ ہاوو بہٕ تۄہہِ ییٚتہِ پٮ۪ٹھ بیٚیہِ سبق۔ شُکریہ۔